بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عابد گوہر پروڈکشنز چھُ پیش کران کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر۔ پٔتمٮ۪ن دۄن ویڈیوَن منٛز کوٚر اَسہِ مضموٗنہِ زۄلہٕ تُہنٛدِس خدمتس منٛز پیش، تہٕ آز کرو أسۍ مضموٗنہِ بیاضہِ ہُنٛد سُہ قصۂ اربعین پیش، سُہ اکھ ٹھیٖر پیش یتھ منٛز زن شہدائے کربلاہن ہُنٛد چہلم مصنفن ویژھنومُت چھُ۔ خدا ؤلِن تِمن پننہِ رحمت سۭتۍ۔ یہِ مضموٗن چھُ لیوٚکھمُت منشی محمد یوسف تہٕ منشی مصطفیٰ علی رحمۃ اللہ علیہن۔ یہِ مضموٗن تُلوون أسۍ حمدٕ پٮ۪ٹھٕ، مگر چوٗنٛکہِ چہلم کِس سلسلس منٛز، اربعین کِس سلسلس منٛز کرو أسۍ آز سۄے ٹھیٖر پیش یتھ منٛز زن یہِ قصہٕ درج چھُ۔ السلام عليك يا ابن الصديقة الطاهرة فاطمة سيدة نساء العالمين. تہٕ اَمیُک دوٚیِم وجہ چھُ یہِ زِ 21 صفر المظفر چھِ میٲنِس والدِ مرحوٗم سٕنٛز وہروٲر آسان، تہٕ ییٚمہِ صفرٕچ چھِ تِہنٛز 17ہِم وہروٲر، تہٕ ییٚمے 21 صفر سپٕدۍ تِم علی الصبح ییٚمہِ دُنیا رخصت۔ الحاج ذاکر سید حسین الحسینی، تمہیں بچھڑے ہوئے 17 برس ہونے کو آ پہنچے، مگر لگتا ہے جیسے زخم تازہ چھوڑ آئے ہیں۔ ابھی تک تیری خوشبو سے معطر ہیں کئی یادیں، ابھی تک ایسا لگتا ہے تازہ چھوڑ آئے ہیں۔ تۄہہِ سارنٕے چھُم التماس زِ تُہۍ کٔرِو اکھ سورہ مبارک فاتحہ تِمن ہدیہ۔ اللہم صل علی محمد۔ ؤلِو کرو بیادگارِ اسیرانِ کربلا مضموٗنہِ بیاض ہٕنٛز یہِ اکھ مرثی ٹھیٖر پیش۔ حالانکہ یہِ مرثی تہٕ یہِ ٹھیٖر چھِ اَسہِ اَمہِ برونٛہہ تہِ پیش کٔرمٕژ، مگر تَتھ ٹھیٖرِ منٛز ہیوٚک نہٕ اَسہِ یہِ مسودٕ پیش کٔرِتھ۔ آز چھُ یَتھ ویڈیوَس منٛز تۄہہِ ییٚمہِ مضموٗنُک مسودٕ تہِ موٗجوٗد ڈسکرپشن باکسَس منٛز، یُس زَن تُہۍ وٕچھِتھ ہیٚکِو، کاپی ہیٚکِو کٔرِتھ، پیسٹ ہیٚکِو کٔرِتھ۔ تَنہٕ گٔے زٕ ژور ؤری ییٚلہِ زَن اَسہِ یِہوٚے ٹھیٖر بالکل یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ پیش کٔر، طرز تہٕ تحریر ہٮ۪تھ، مگر تَمہِ دۄہ ہیوٚک نہٕ اَسہِ اَمیُک مسودٕ ترٛٲوِتھ۔ آز چھُ مسودٕ ہٮ۪تھ یہِ مضموٗن پیش خدمت۔ اَمیُک مسودٕ چھُ، اَمیُک یُس زَن تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِو، یہِ تحریر، یہِ چھُ بۄنہٕ کَنہِ ڈسکرپشن باکسَس منٛز تہِ موٗجوٗد، یُس زَن کاپی تہٕ پیسٹ ہیٚکہِ گٔژھِتھ۔ لیکھان شہید سالس منٛز مجالسس، تازٕ دٲدۍ خبرا۔ جگرس آم زن تہٕ بٲر زینا۔ ونان مقدس اردبیلی پھران دکھ بو۔ أکِس بادشاہ سٕنٛدِ خزانہٕ منٛزٕ اَتھِ آیہِ اکھ دٔدۍ کِتاب بو۔ وُچھِم لیٚچھمٕژ سۄنہٕ سۭتۍ بیاض، کوٚرمُت تَمہِ کِس لوحس سٮ۪ٹھاہ زیب و زینا۔ ونان یحییٰ برمکی گیاو جابر انصاری جناب سُنٛد صحابو۔ گۄڈٕنۍ زیارت آگس اوسس بہٕ تہِ ہمرکابو۔ 19مہِ ماہِ صفر کٔرِتھ سفر نعمت خیرٕ گاہ۔ مےٚ اوس عیال ہمراہ، بۄتہٕ جابر بیٖٹھ یک کنار۔ ٲسۍ دپان پگاہ کرو زیارتِ مولا، ژاو کربلا مسافرس لاگہٕ تعزیہ دارو۔ تہِ کیٛاہ تس بے کسس ہیوٚت نہٕ کٲنٛسہِ ماتما، شوق نہٕ غما، زن اوس دٮ۪دِ فٲطمُن جگر پارو۔ تانۍ گوم پننہِ آشنہِ ہُنٛد ودُن کنن لاریوس دپھ اتھن۔ چھےٚ کیٛاہ ونان، یہِ کیٛازِ گٔیہِ بے دارو؟ وُچھمس کوٚرمُت مو پریشان، بُتھِ بُتھِ دِوان چھۄکہٕ لد کٔرمٕتۍ رۄخسارو۔ پرٛژھمس کیٛازِ چھکھ پشان کٔرِتھ پریشان مویا؟ دوٚپنم گرو وُچھِم خوابس منٛز دٮ۪دِ فٲطمہٕ نرِ تولۍ تولۍ کران لٮ۪لو۔ دپان ٲس، کتہِ چھُہم حسین میانہِ چھُم آمُت لولو۔ یوٗرۍ ولو۔ بیٚیہِ وُچھم یِوان 4000 حوٗر ہٮ۪تھ الما سیاہ۔ گُہان تِہنٛدِ نوٗر رویا۔ ییٚلہِ دٮ۪د فٲطمہٕ رٹہِ نالہٕ حسین سٕنٛز قبر گاو زلزلو۔ دوٚپنس حسین میانیو، چانہِ دیٖدار سوا میانہِ نبوت گُلو بنو بلو۔ دَدِ مَتہِ دِل ٲس کران ویلا۔ واہ ویلا پنٕنۍ دٮ۪د لٔجِیو قۄربان۔ پوٚترو ہٮ۪کا وُچھِتھ پارٕ پارٕ چٲنۍ نوٗرٕ تٔنۍ پیامٕژ پٮ۪ٹھ وطن سر چھُے گوٚمُت ہٮ۪تھ سِنان۔ لگیو اے کیٛاہ کیٛاہ پیش چھے ریش تھوٚک ہم زٲنۍ من تریش منگان۔ پوٚترو سۄرگہٕ درٛایس آیس بہٕ چانے مایہِ دۄہ وٲتِم 40 دۄہ پھیران۔ ادٕ أنِکھ حوٗرن ہٕنٛز زِٹھ طیبہٕ ناو یس سوٗزُکھ مدیٖنس ٲسٕس شیٚچھ ونان۔ یا طیبہ دٔپۍ زٮ۪م سلام بابس شاہ حسینس، پگاہ چلہٕ چھُم تہٕ ترٛاوٕ ہس وان۔ دٔپۍ زٮ۪س تس کوٚرُکھ بیٚنٮ۪ن ودنس منع، روٗدُس تمنا مےٚ تہِ چھُ سُے دِلس ارمان۔ تِہُنٛدُے چھُس اِنتظار ودان زار زار، اشکنہِ خوٗن أچھو ہاران۔ ادٕ سوٗزٕن بیٛاکھ حوٗر نجفس، دٔپۍ زٮ۪م شاہ حسین نِس بابس گوٚو نا خبردار سُہ ماتم دارو۔ السلام عليك يا أبا عبد الله الحسين، السلام عليك يا أنصار الحسين، السلام عليك يا أصحاب الحسين. التماس الدعاء.